السلام علیکم۔ خٲر مقدم چھُو تۄہہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز کَرو أسۍ تۄہہِ سۭتۍ اَکھ مَزیدار ریسِپی شِیر، ییٚمیُک زَن ناو چھُ تاوٕ مُجہِ کۄکُر تہٕ ہاکھ۔ یہِ مُجہِ کۄکُر ہاکھ رَنوُن أسۍ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ مُجہِ گاڈٕ تہٕ ہاکھ چھِ رَنان۔ اَمہِ خٲطرٕ چھِ اَسہِ کینٛہہ مُجہِ اَنِمَژٕ کٔڑِتھ، یِم نِکراوکھ أسۍ اَصٕل پٲٹھۍ۔ یَپٲرۍ کِنۍ تھوٚو اَسہِ أکِس بانَس منٛز آب۔ اَتھ منٛز ترٛاوو أسۍ لیٚدرِ چمچہٕ زٕ۔ تھاووس پٮ۪ٹھ ڈَکھنہٕ تہٕ کَرون کینٛہَس ٹایمَس بویِل۔ یہِ آب بویِل گٔژھتٕے کَروکھ أسۍ اَتھ منٛز یِم مُجہِ ایڈ۔ مُجہِ 5-10 مِنَٹ تھٲیِتھ اَتھ منٛز۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز ہاکھ۔ ہاکھ چھُنہٕ اَسہِ زیادٕ نیُن کِہیٖنۍ تہِ، تھوڑا بہت چھُ اَسہِ نیُن۔ تھاووس ٹھانٛڈ تہٕ دِموس پھٕکَر اَکھ اَصٕل پٲٹھۍ۔ یِمَن مُجَن اَصٕل پٲٹھۍ پھٕکَر لٔگِتھ، کَڑوکھ أسۍ یِم تہٕ چھَلوکھ اَصٕل پٲٹھۍ۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ اَتھ بانَس منٛز تیٖل۔ تیٖلَس اَصٕل پٲٹھۍ سموک نیٖرِتھ، ترٛاوو أسۍ اَتھ منٛز مُجہِ، کَروکھ یِم فرٛاے۔ مُجہِ فرٛاے کٔرِتھ، تھاوُن أسۍ کۄکُر تہِ فرٛاے کٔرِتھ۔ وۄنۍ ترٛاوو أسۍ یَتھ تیٖلَس منٛز گَنٛڈٕ اَکھ چاپ کٔرِتھ، بیٚیہِ ترٛاووس رُہَن پھٔلۍ پانٛژھ شےٚ۔ یِم اَصٕل پٲٹھۍ فرٛاے کٔرِتھ، کَرو أسۍ اَتھ منٛز نوٗن ایڈ پنٛنہِ ٹیسٹ ایکارڈِنٛگ۔ وۄنۍ ترٛاوو اَتھ منٛز أسۍ یِم مصالہٕ۔ یِم مصالہٕ رَلاووکھ أسۍ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز آب گرٛیوی خٲطرٕ تہٕ اَنووس اَکھ زٕ گرٛٮ۪کہٕ۔ اَکھ زٕ گرٛٮ۪کہٕ یِتھ تھاوُن أسۍ یہِ رَس سایڈَس کُنَتھ۔ یَپٲرۍ کِنۍ لاگوکھ أسۍ یَتھ بانَس منٛز یِم مُجہِ۔ اَتھ کَرو أسۍ اَصٕل پٲٹھۍ لیئرِنٛگ، پٮ۪ٹھٕ ترٛاووس کۄکُر۔ اَمہِ پوٚتُس ترٛاوو أسۍ اَتھ منٛز یِم ہاکہٕ کٔٹۍ تہِ۔ تھاووکھ لیئرِنٛگ منٛز لٲگِتھ۔ لیئرِنٛگ مۄکلٲو اَسہِ اَتھ کٔرِتھ۔ یُس اَسہِ گۄڈٕنیتھٕے رَس اوس تھوٚومُت کٔڑِتھ، یہِ ترٛاوو أسۍ أتھۍ پٮ۪ٹھٕ۔ پنٛنہِ حِساب تھاووس یوٗتاہ اَسہِ ضروٗرت آسہِ تہٕ تھاووس پٮ۪ٹھ ٹھانٛڈ، کَروس تیٖتِس ٹایمَس کُک، ییٖتِس ٹایمَس نہٕ اَتھ یہِ رَس شرٛوپہِ۔ یہِ رَس شرٛوپتھٕے گٔیہِ سٲنۍ أزِچ مَزیدار ریسِپی تیار۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔